نہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ عیٖد، میٛانہِ طرفہٕ چھُ تۄہہِ ساروِیَن عیٖد مُبارک۔ بہٕ چھَس تۄہہِ دِلہٕ سان وَنان عیٖد مُبارک۔ آز عیٖذ دۄہ کیٛاہ کیٛاہ کَرو أسۍ، کیٛاہ کیٛاہ بَناوو، کیٛاہ کیٛاہ کھٮ۪مو، کوٚت گژھو، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ فیس بُکَس پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ کَرو أسۍ سٹاٹ۔ راتھ چھِ اَسہِ مٲنٛز لٔجمٕژ اَتھَن، تُہۍ وٕچھِو مٲنٛز کۭژاہ کَلَر چھِ دیُتمُت۔ زیادٕ تہِ چھِنہٕ دیُتمُت کینٛہہ کَلَر، تھوڑا بہت چھُس دیُتمُت، تہٕ شُکُر اللہ تعالیٰ ہَس کُن، دۄہَس دی اَصٕل کَلَر یہِ۔ تہٕ وۄنۍ کَرو سٹاٹ، وۄنۍ گژھٕ بہٕ کِچنَس منٛز۔ صُبحٲے بَناو بہٕ گۄڈٕ لِپٹَن چاے، تَمہِ پَتہٕ چھِ بَتٕچ تیٲری۔ وۄنۍ بَنٲو مےٚ گۄڈٕ یَپٲرۍ کِنۍ لِپٹَن چاے۔ لِپٹَن چاے ییٖتِس کالَس گرٛٮ۪کھ پھیرِ، تیٖتِس کالَس کَرٕ بہٕ ژوٚٹ سیوٚد۔ تَمہِ پَتہٕ چَمو لِپٹَن چاے، تَمہِ پَتہٕ چھِ بَتٕچ تیٲری تہِ کَرٕنۍ۔ رَنُن چھُ، کیٛاہ کیٛاہ رَنہٕ بہٕ، تہِ تھاومو تۄہہِ بہٕ، کٔژ سِنۍ رَنہٕ بہٕ۔ تۄہہِ آز کٔمۍ کٔمۍ چیٚیہِ لِپٹَن چاے چیٚوا، دۄدٕ قہوٕ چیٚوا؟ کیٛازِ أسۍ ٲسۍ بٮ۪مار سٲری، چھٲتۍ ٲسۍ خراب، زُکام اوس، اس لیے کوٚر نہٕ اَسہِ دۄدٕ قہوٕ کینٛہہ، اَسہِ چیٚیہِ لِپٹَن چایے۔ وۄنۍ چیٚیہِ اَسہِ اَصٕل پٲٹھۍ لِپٹَن چاے تہِ۔ وۄنۍ چھَس یَپٲرۍ کِنۍ رَنان بہٕ، یہِ چھِ میتھِ ماز گرٛٮ۪کان، اَکہِ سایڈٕ چھِ نُن چاے، مٔمی چھِ دانَس تَل، سُہ چھِ کۄکُر تَلان، دانَس پٮ۪ٹھ رَنو أسۍ کۄکُر تہٕ بیٚیہِ رَنو بَتہٕ۔ تَمہِ پَتہٕ بیٚیہِ کیٛاہ کیٛاہ رَنہٕ بہٕ، تہِ تہِ وٕچھزیو تُہۍ۔ عیٖذ دۄہ کَس کَس کۭژاہ عیٖدی آے، کَمنٹَس منٛز ؤنۍزیو ضروٗر۔ لٔڑکِیَن چھِ زیادٕ پَہنَس عیٖدی یِوان، تہِ تہِ ؤنۍزیو تُہۍ عیٖدیَن کوٗتاہ کَس کیٛاہ آو۔ وۄنۍ مۄکلو مےٚ اَصٕل پٲٹھۍ سورُے رٔنِتھ، وۄنۍ کیٛاہ کیٛاہ چھُ مےٚ روٚنمُت، یہِ چھُو تۄہہِ برٛونٛہہ کَنہِ، وۄنۍ ہاوٕ بہٕ یہِ سورُے۔ یہِ چھُ یَپٲرۍ کِنۍ گَنٛڈٕ اَچار بَنومُت۔ بیٚیہِ چھِ کِرٛپ ٲلوٕ، کینٛہہ ٲلوٕ زٕ ژور چھِ مےٚ تٔلمٕتۍ۔ یہِ چھُ یَتھ منٛز مےٚ کۄکُر روٚنمُت۔ بیٚیہِ چھِ یَتھ منٛز ٹیوٚٹھ ماز۔ عیٖذ دۄہ چھِ پٮ۪وان واریاہ سِنۍ رَنٕنۍ۔ کَس کَس کیٛاہ چھُ پَسنٛد یِمو سِنیو منٛز، کَمنٹَس منٛز ؤنۍزیو ضروٗر۔ یَپٲرۍ کِنۍ چھِ مازَس یَکھٕنۍ تہِ بَنٲومٕژ۔ یَکھٕنۍ چھِ اَسہِ واریاہ پَسنٛد، اَمہِ موٗجوٗب چھِ مےٚ یَکھٕنۍ واریاہ بَنٲومٕژ۔ دۄد چھُ مےٚ واریاہ ترٛوومُت اَتھ منٛز۔ یَپٲرۍ کِنۍ چھِ دۄدٕ رِستہٕ تہِ۔ یَپٲرۍ کِنۍ چھِ أکِس لٔجمٕژ ٹیٚٹھۍ رِستہٕ تہِ۔ اَڑٮ۪ن چھِ دۄدٕ رِستہٕ پَسنٛد، اَڑٮ۪ن چھِ ٹیٚٹھۍ رِستہٕ پَسنٛد۔ مےٚ بَنٲے دۄنوَے قٕسٕم۔ پَتہٕ یَس یہِ کھیوٚن آسہِ، سُہ تہِ کھیٚیہِ۔ یَتھ کَرایہِ منٛز چھِ میتھِ ماز، یُس أسۍ وازوانَس منٛز چھِ بَناوان۔ یہِ بَنوو مےٚ آز گَرِ، اَتھ اوس واریاہ اَصٕل ٹیسٹ۔ یَتھ لیٚجہِ منٛز چھِ ژامَن، اَتھ ترٛٲے نہٕ مےٚ ٹماٹر سۭتۍ کینٛہہ، اَتھ ترٛٲے مےٚ گَنٛڈٕ بوٚک اَکھ سۭتۍ، کیٛازِ بٮ۪مار ٲسۍ سٲری، ٹماٹر لَگَن نہٕ کینٛہہ۔ مٔمی تہِ چھِ بٮ۪مار۔ یَتھ منٛز چھِ مےٚ یَپٲرۍ کِنۍ ہاکہٕ تھوٚپ اَکھ روٚن مٔمی خٲطرٕ، سِوَل ہاکھ، اَتھ منٛز چھِنہٕ مےٚ مَرژٕوانٛگَن تہِ ترٛٲومٕتۍ کِہیٖنۍ نہٕ۔ وۄنۍ ماشاء اللہ ییٖتیٛاہ سِنۍ رٔنۍ مےٚ، وۄنۍ کھٮ۪مو بَتہٕ، وٕچھو کوٗتاہ کیٛاہ سیُن ہٮ۪کو کھٮ۪تھ۔ وۄنۍ شیوٚر مٔمی یَپٲرۍ کِنۍ لنٛگرِ منٛز بَتہٕ، اَتھ پٮ۪ٹھ ترٛووُن میتھِ ماز، کِرٛپ ٲلوٕ تہٕ گَنٛڈٕ اَچار۔ چھُ یہِ آیِل ترٛوومُت۔ یہِ حظ کہِ پٔتۍ کِنٮ۪تھ، یہِ کیٛاہ لوٚگمُت یہِ؟ ہار، ہے؟ ترٛٲیِو سیُن پانہٕ تہِ کھیٚیِو، مےٚ ترٛوومَے سورُے سیُن۔ بہٕ ہٮ۪کا مگر یوٗتاہ کھٮ۪تھ؟ کھے بَتہٕ کَمٕے، کھے سیُن زیادٕ۔ ہے، پَتہٕ کَتہِ ہٮ۪کہٕ بہٕ یوٗت سیُن کھٮ۪تھ؟ یِمَن چھِ کٔژ پیٖس؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، اَکھ گٔے شےٚ، بیٚیہِ گوٚو میتھِ ماز، بیٚیہِ گوٚو گَنٛڈٕ اَنچار۔ گَنٛڈٕ اَنچار ترٛوو نہٕ مےٚ مگر وۄنۍ۔ کِنہٕ ترٛوومُت چھُ مَما؟ مےٚ ماجہِ ترٛوومُت گۄڈٕ مےٚ گَنٛڈٕ اَنچار۔ گَنٛڈٕ اَنچار اوس مےٚ گۄڈٕ تہِ کھیوٚن۔ یہِ چھُ مےٚ گۄڈٕ گَنٛڈٕ اَنچار ترٛٲوِتھ یَتھ پٮ۪ٹھ۔ پٔکِو جلدی جلدی، ہے، مےٚ کیٛاہ چھُو پَتھ ترٛاوان؟ تَتہِ ٲسۍ دَپان واریاہ، وٕچھا پَتہٕ تَتھ پارکہِ منٛز کۭتیٛاہ آسَن۔ أسۍ ہا گٔے گۄڈٕنِکہِ لَٹہِ تور۔ پارکہِ چھا کِنہٕ کیٛاہ چھُ؟ ہو۔ مگر تُہۍ ٲسِو وَنان ییٚتہِ چھِ کیٛاہ؟ ییٚتہِ چھِ خٲلی آبٕے ییٚتِس یہِ۔ کور۔ ہے نا، وۄنۍ یَپٲرۍ ٲسۍ تھکان۔ آز حظ چھِ یَتھ سَرَس آب کَم تہٕ۔ محسن بھائی۔ سرپنچ۔ آ، أسۍ کیٛاہ کَرو وۄنۍ؟ بہٕ اَمو نا پَتہٕ رٲژ، اگر نیوٗ صُبحَس تیٚلہِ اَمو۔ اَسہِ اوس نہٕ سَر زانٛہہ وٕچھمُت، آز وٕچھ اَسہِ سَر تہِ۔ ٹھیٖک ہے، وعلیکُم السلام۔ ٹھیٖک ہے، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک، سٲری چھِوا ٹھیٖک؟ چٲنِس لَگہِ پَنٕنۍ سیٹِنٛگ۔ یہِ چھُ مگر سارٕ اَصٕل بوٚڑ چھُنہ؟ وۄنۍ کوٚر اَسہِ ییٚتہِ تھوڑا بہت اِنجاے، زیادٕ تہِ کوٚر نہٕ کِہیٖنۍ، خاص اوس نہٕ ییٚتہِ کِہیٖنۍ۔ وۄنۍ شُکُر اللہ تعالیٰ ہَس کُن، یہِ اوس تہِ اوس تہِ وٕچھ، ییٚتہِ ٲسۍ لوٗکھ، ییٚتہِ ٲسۍ بیٚیہِ چھِنہٕ ییٚتہِ کِہیٖنۍ۔ پھر بھی وۄنۍ نیرو أسۍ گَرٕ۔ بس، ییٚتہِ ٲسۍ زیادٕ پَہنَس بَچہِ۔ چلو، چلو، نِکلو۔ سُہ تہِ آے، وَلہٕ، یی وۄنۍ گَرٕ، لیٹ گوٚو، وَلہٕ۔ وَلہٕ، اِکھا۔ تھوڑا بہت کوٚر اَسہِ ییٚتہِ اِنجاے، زیادٕ نہٕ کینٛہہ، کیٛازِ أسۍ درٛاے گَرے لیٹ۔ چلو، اگر تۄہہِ وۄنۍ أزیُک ویٖڈیو پَسنٛد اوس، چَنَل کٔرۍزیو سَبسکرٛایب۔